فرشتن ونین کہ آدم علیہ الصلوۃ والسلام کو سجدے کرو، وَإِذْ قُلْنَا لِلْمَلَائِكَةِ اسْجُدُوا لِآدَمَ فَسَجَدُوا إِلَّا إِبْلِيسَ۔ یعنی اللہ تبارک و تعالیٰ نے انسان کو بنانے کے بعد فرشتوں کو حکم ہوا کہ آپ آدم علیہ الصلوۃ والسلام کے سامنے سجدہ ریز ہو جاؤ۔ تو تتہِ کوٚر شیطانن انکار۔ شیطانن کوٚر امہِ غرضہٕ انکار، کیازِ کہِ تٔمۍ ووٚن تِتھ پٲٹھۍ، بہٕ ہسا چھُس أمۍ سٕنٛدِ افضل، یعنی بہٕ چھُس نارُک بنیومُت، اور یہِ میٚژ، یہِ کرن پگاہ یِمے انسان پننہِ ناپٲکی صاف کرنہٕ خٲطرٕ استعمال، لہذا بہٕ نہ سا کرٕ نہٕ أمِس سجدٕ۔ آز وٕچھو أسۍ، سُہ گوٚو أکِس سجدس پٮ۪ٹھ کوٚر سُہ اللہ تبارک و تعالیٰ ہن یہِ رسوا پننہِ بارگاہہِ منٛز ژھُنُن کٔڑِتھ، پننہِ دربار منٛز ژھُنُن کٔڑِتھ اور ترٛووُن دُنیاہس پٮ۪ٹھ۔ پننہِ جایہِ أسۍ کۭتیاہن سجدن چھِ انکار کران، أسۍ کوتاہ چھِ شیطان سٕنٛز فرما بردٲری کران تہٕ نبی سٕنٛز فرما بردٲری کران۔ یہِ چھِ اَسہِ پننہِ جایہِ محاسبہٕ کرُن، یعنی یُس انسٲنیت اَسہِ نبی اکرم